اسلام علیکم آز بناو أسۍ حلوٕ یہِ آسہِ تیُتھُے حلوٕ یُتھ أسۍ بازرٕ چھِ اَنان تہٕ یَتھ منٛز کَرو أسۍ واریاہ کَم چیٖز استعمال تہٕ یَتھ نیرِ اِنشاء اللہ برکت تہِ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع أزیُک خاص حلوٕ مےٚ زول گیس گیسَس پٮ۪ٹھ تھاو بہٕ تٲو تایہِ منٛز ترٛاو بہٕ گٮ۪و گٮ۪و ترٛاو بہٕ یَتھ میٖژٕ کٔرِتھ 60 ml تہٕ وۄنۍ ترٛاو بہٕ یَتھ سوٗج سوٗج تہِ ترٛاو بہٕ یَتھ میٖژٕ کٔرِتھ 60 g یِم ترٛاوو أسۍ سوٗج تہٕ گٮ۪و یَتھ برابر برابر میٖژٕ کٔرِتھ تہٕ دِمو أسۍ یَتھ تٔلِنۍ یَتھ سوٗجہِ یَتھ گٮ۪وَس منٛز کَلہِ برٛاوُن گژھِ تہٕ یَپٲرۍ بَناوو أسۍ کھنٛڈ آب تہٕ یَتھ پٔتلَس منٛز ترٛاو بہٕ یِم 2 چَمچہٕ یہِ کھنٛڈ یِم چھِ اَکھ بوٚڑ کَپ کھنٛڈ 60 g تہٕ 60 g گٔے 1 ہتھ تہٕ 20 g بیٚیہِ ترٛاو بہٕ یَتھ اَمے چَمچہٕ سۭتۍ یِم 4 چَمچہٕ آب یہِ گوٚو دٔیِم گٔے 60 ml 60 ml 60 ml تہٕ 60 ml گٔے 2 ہتھ تہٕ 40 ml آب ترٛاو بہٕ یَتھ میٖژٕ کٔرِتھ وٕچھ حظ اَمہِ پَتہٕ ترٛاو بہٕ یَتھ یِم بادام یَتھ چھِ مےٚ نیُک نیُک کوٚرمُت شرٛاپہٕ سۭتۍ یِم ترٛاو بہٕ اَتھ اوٗرۍ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ یِم ہوکھ ژٕنَن 2 یہِ چھُ آپشنَل اگر نَے تُہۍ آسوٕ تُہۍ ہیٚکِو یہِ اٮ۪وایِڈ تہِ کٔرِتھ یِم ترٛاو بہٕ اَتھ اوٗرۍ نیُک نیُک کٔرِتھ شرٛاپہٕ سۭتۍ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ زعفران زعفران چھُ مین چیٖز تہٕ ییٚمہِ سۭتۍ چھُ مَزٕ تہِ یِوان یَتھ تہٕ رنٛگ تہِ کھَسان تہٕ اَتھ اَنو وۄنۍ أسۍ گرٛٮ۪کھ وٕچھِو یَپٲرۍ ہیوٚتُن یَتھ سوٗجہِ کَلَر تہِ چینٛج گژھُن تہٕ بیٚیہِ 2-3 مِنٹَن تَلہٕ چھُ اَسہِ گیس تھوٚمُت لوٚت تُہۍ چھِو وٕچھان تہٕ لٔتِس گیسَس پٮ۪ٹھ چھُ یہِ برٛاوُن کَرُن اَسہِ زیادٕ چھِنہٕ زالٕنۍ سوٗچ کِہیٖنۍ آرام سان تہٕ مےٚ چھِ یہِ پنٛنٮ۪ن بَچَن خٲطرٕ بَناوُن تَوَے بَنوو مےٚ یہِ واریاہ کَم تہٕ اگر تُہۍ زیادٕ نَفر آسنو تُہۍ ہیٚکِو کانٹِٹی زیادٕ نِتھ مگر میجَرمٮ۪نٛٹ چھِ ترٛاوٕنۍ اَمی حِساب یِتھ کٔنۍ مےٚ کوٚر اِستعمال یَپٲرۍ چھِ اَسہِ کھنٛڈ آب تہِ تیار یَتھ منٛز زَن أسۍ یِم بادام تہٕ بیٚیہِ یِم ہوٚکھ ژٕنَن کٔرۍ اِستعمال تہٕ یَپٲرۍ چھِ اَسہِ یہِ سوٗچ تہِ تیار یہِ گٔے برٛاوُن تہٕ ییٚتٮ۪ن ترٛاو بہٕ یَتھ وَنہِ یہِ سبٕز ٲلہٕ پاوڈَر 2 سبٕز ٲلَن چھِ مےٚ پاوڈَر بَنٲومٕژ تہٕ یہِ ترٛوو مےٚ یَتھ منٛز سبٕز ٲلہٕ ترٛٲوتھٕے ترٛاو بہٕ وۄنۍ یَتھ یہِ آب اوٗرۍ تہٕ پٮ۪ٹھ تھاوَس بہٕ وۄنۍ یہِ ڈَکھَن یَتھ دِمو أسۍ یِتھَے کٔنۍ 5 ٹُو 7 مِنَٹ پاکھ ییٚتھۍ آبَس منٛز کھنٛڈ آبَس منٛز تِکیٛازِ یہِ سوٗج یۄس زَن چھِ یہِ ہُنہِ تہٕ بیٚیہِ یُس یہِ کھنٛڈ آب چھُ یہِ ژٕشہِ یہِ سوٗج تہٕ نَتہٕ یہِ گژھِ مَزٕدار حلوٕ اَسہِ تیار 5 ٹُو 7 مِنَٹ گٔژھِتھ کَرہون أسۍ یہِ چیٚک وٕچھِو سا وۄنۍ دِمو أسۍ اَتھ یِتھ کٔنۍ کھَلَن کھَلَن آب چھُ شرٛوپیومُت أسۍ چھِ وٕچھان یہِ کِس چھِ ہُنیمٕژ تہٕ یہِ چھِ ڈَبٕل سایز اَتھ گوٚمُت تِکیٛازِ اَتھ لوٚگ اَصٕل پٲٹھۍ پاکھ تہٕ وۄنۍ روزو أسۍ یِتھ کٔنۍ أسۍ کھَلَن دِوان دِوان تَلہٕ تھاوو أسۍ وۄنۍ گیس ہاے فٕلیم پٮ۪ٹھ تہِ وۄنۍ جلدی جلدی تیار گژھِ وٕچھِو سا یِم ڈرٛاے فرٛوٗٹٕس تہِ چھِ یَتھ اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ تہٕ بیٚیہِ یُس اَسہِ کۄنٛگ ترٛوو اَسہِ اَمہِ سۭتۍ کیُتھ کَلَر کھوٚت یَتھ یِم کۄنٛگہٕ پٔتٕرٕ تہِ چھِ ییٚکیٛاہ نٔنی 4 ٹُو 5 مِنَٹ دِمو أسۍ اَتھ بیٚیہِ کھَلَن کھَلَن تُہۍ چھِو وٕچھان حلوٕ گوٚو سون تیار وٕچھِو سا ماشاء اللہ یُتھ زَبردست حلوٕ بَنیو اَسہِ وٕچھِو حظ تُہۍ چھِو وٕچھان یَتھ چَمچَس لاریو تہِ نہٕ وٕنہِ یہِ حلوٕ کِہیٖنۍ دَپیٖنٕز تہِ حلوٕ چھِ اَسہِ تیار اَمہِ پَتہٕ کوٚر اَسہِ گیس بنٛد یہِ تھاوٕ بہٕ پٮ۪ٹھٕ ڈَکھنہٕ بیٚیہِ تہٕ 2-4 مِنَٹ پیارو أسۍ تہٕ یِتھ کالہِ تھوڑا سا بیٚیہِ یِہوٚے پَنٕنۍ شیپ ہِش نِیہِ تہٕ پَتہٕ کَرہون أسۍ یہِ سٔرٕو وۄنۍ نِیہِ مےٚ یِم لۄکچہِ لۄکچہِ کَولہِ تہٕ یِمنٕے منٛز تھاوہون أسۍ یہِ حلوٕ وٕچھ حظ گرما گرم کھٮ۪مہون أسۍ یہِ تہٕ باقٕے تہِ کھیٛاناوہوکھ ماشاء اللہ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم بادام اَمی سۭتۍ سَجاوہوکھ تہٕ وۄمید چھِ زِ تۄہہِ آسہِ وۄنۍ أزیُک حلوٕ پَسنٛد آمُت أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ